أسۍ وٲتۍ یور آز تۄہہِ نِش ییٚلہِ بہٕ اوترٕ آوُس تۄہہِ نِش تہٕ تۄہہِ وٕچھوٗ مےٚ تۄہہِ ٲسوٕ لۄکٕٹۍ لۄکٕٹۍ شُرۍ ٲسِم یِم ٲسۍ سٲری پھاکَے تہٕ تۄہہِ اوسوٕ نہٕ کِہیٖنۍ کھیوٚمُت ژورو پانٛژو دۄہو پٮ۪ٹھ وۄنۍ بَنووا تۄہہِ بَتہٕ پھوٚلا وَتہٕ پھوٚلا بَنووا تۄہہِ گوٚو راتہٕ پٮ۪ٹھ کھیوٚوُ تۄہہِ وۄنۍ بَتہٕ پھوٚلا یِمو شُریو کھیوٚوا کیٚنٛہہ بَتہٕ پھوٚلا آز اوٚنوُ تۄہہِ اَسہِ خٲطرٕ آز اوٚنوُ تۄہہِ اَسہِ تۄہہِ خٲطرٕ یہِ سامان وامان سورُے تُہۍ چھُوا وۄنۍ ییٚمہِ سۭتۍ خۄش چلو اَسہِ اوٚن تۄہہِ خٲطرٕ یہِ کوٚر ساروٕے لُکو تۄہہِ مَدَد یِمو زَن یِمو ساروٕے لُکو مَدَد کوٚر أسۍ چھِ تِہُنٛد تہِ شُکرِیہ اَدا کَران یِمو زَن فیس بُکَس پٮ۪ٹھ تُہٕنٛدۍ پوسٹ شِیَر کٔرۍ تُہٕنٛدِس اٮ۪کاوُنٛٹَس منٛز گوٚو کینٛہہ پونٛسہٕ جمع بیٚیہِ ٲسۍ پَنٕنۍ اَسہِ کینٛہہ یِم پٔنڈِت لٔڑکہٕ یِمو زَن یِم کینٛہہ پونٛسہٕ کٔرۍ جمع پَنٕنۍ تِمو اوٚن تۄہہِ خٲطرٕ توٚمُل ووٚمُل تیٖل کھٮ۪ن وٮ۪ن تہٕ اَسہِ کوٚر تۄہہِ خٲطرٕ یہِ تھوڑا بہت اِنتِظام اَسہِ دوٚپ یِم بَچہِ گژھن نہٕ فاقَے روزٕنۍ کینٛہہ باقٕے چھِ أسۍ ای ٹی وی چَنلہِ ہُنٛد تہِ شُکرِیہ اَدا کَران یِم زَن یوٚتَنَس آے تِمو کٔر تُہٕنٛز یہِ کَوریج تہٕ أسۍ چھِ تِہُنٛد تہِ ای ٹی وی چَنلہِ ہُنٛد تہِ شُکرِیہ اَدا کَران خاص کَر مُدثر صٲبُن یِم زَن اَسہِ ای ٹی وی کارسپونڈنٛٹ چھِ ساوُتھ کَشمیٖر اننت ناگ سایڈٕکۍ تہٕ یِہُنٛد تہِ چھِ أسۍ خاص کَر شُکرِیہ اَدا کَران